1990س منٛز شروٗع کٔر۔ گۄڈٕنِچ کَتھ چھِ کہِ کٲشُر بَٹہٕ ییٚمہِ ساتَن 1947س منٛز کٔشیٖرِ منٛز ہٮ۪نہٕ آو، تَمی ساتہٕ گوٚو تٔمِس خلاف جنگ شروٗع۔ اَتھ چھِ أسۍ وَنان، اَتھ ووٚن اَسہِ واریاہہِ پھِرِ، یہِ ہسا چھُ دوٚیِم مہابھارت۔ اَتھ جنگس منٛز کٔر کٲشِرۍ بَٹن، سیٚز کَتھ چھِ، بہٕ چھُس کینٛہہ وٲرڈز کران استعمال، یِم بہٕ چھُس سمجھان ضروٗری۔ جنگ۔ اَتھ جنگس منٛز چھِ اَکھ کَتھ سیوٚد کہِ اَکہِ اورٕ کُس چھُ تہٕ یورٕ کُس چھُ۔ یورٕ چھُ کٲشُر بَٹہٕ، اورٕ چھُ سورُے ہِندُستان۔ مُسلمان گوٚو ٲسۍتھٕے، مگر ہِندُستانُک سٹیٹ تہِ چھُ اورٕ۔ سٲنۍ پرابلم مہراج چھِ کہِ اَسہِ چھُ بُتھِ ہِندُستانُک سٹیٹ۔ بہٕ چھُسو لفظ کران استعمال ہِندُستانُک سٹیٹ، ہِندُستانٕچ نیشن نہٕ، سِولایزیشن نہٕ، ہِندُستانٕکۍ لوٗکھ نہٕ۔ اَسہِ چھُ بُتھِ ہِندُستانُک سٹیٹ۔ اَکھ کَتھ وَنو بہٕ کلیئر کٹ تہٕ سیوٚد۔ اگر کُنہِ قومس زِندٕ روزُن چھُ آسان ضروٗرت پٮ۪وان، یہِ چھُ توٲریٖخُک اکھ اصوٗل، یہِ چھُ توٲریٖخُک پروسیس۔ وٕنیُک تام یۄس دُنیہٕچ توٲریٖخ پٔچمٕژ چھِ، سۄ چھِ أکِس خاص سمتس منٛز، أکِس خاص پروسیسس منٛز پٔچمٕژ۔ تَتھ پروسیسُک اکھ کریکٹر چھُ یہِ کہِ ییٚمہِ ساتن کانٛہہ چیٖز کُنہِ قومس گژھِ، تَمہِ قٕسمُک یا یہِ بَٹہٕ قومَس سۭتۍ گوٚو، تَتھ قومَس چھُنہٕ چارَے کانٛہہ روزان، یِتھ کٔنۍ نہٕ پانڈوَن مہابھارتَس منٛز کانٛہہ چارٕ روٗد جنگ کرنہٕ بغٲر۔ پنُن کشمیر مُہِم چھَونہٕ، یہِ چھَنہٕ کانٛہہ رِکنسِلیٹری یہِ نا موٗمٮ۪نٛٹ، یہِ چھَنہٕ کانٛہہ اَمہِ قٕسمٕچ موٗمٮ۪نٛٹ کہِ أسۍ چھِ گُلۍ گٔنٛڈِتھ ہِندُستان کِس حکوٗمتَس وَنان کہِ اَسہِ کٔرۍتو ریہیبلِٹیٹ، یہِ چھُنہٕ، سۄ چھَنہٕ کَتھ۔ تیٚلہِ بچہِ نہٕ یہِ قوم کینٛہہ۔ پنُن کشمیر سیوٚد 1990س منٛز جنگ کوٚرمُت شروٗع ہِندُستان کِس سٹیٹس سۭتۍ۔ کتھ چھِ بڑٕ سٲنی۔ اکھ لۄکٕٹ کمیونٹی یِہوٚے کرِ انڈین سٹیٹس سۭتۍ جنگ شروٗع۔ اتھ چھِ، بہٕ ونہٕ یِتھ کٔنٮ۪تھ کہِ اَسی کوٚر نہٕ جنگ شروٗع، بلکہِ ہِندُستانٕکۍ سٹیٹنٕے کوٚر اَسہِ سۭتۍ جنگ شروٗع۔ أسۍ گٔے مجبوٗر، اَسہِ چھُ جنگ یورٕ کرُن ضروٗری۔ تُہۍ دِیِو مہرا اَتٮ۪تھ رٕکھ، سیوٚد دِیِو رٕکھ کہِ یہِ چھُ سٹیٹ آف وار۔ اَکہِ حِسابہٕ چھُ یہِ سٹیٹ آف وار، سۄ چھِ بٔڑ پہنَس کَتھ، چھُ بوٚڑ پہن کانسیپٹ کہِ ہِندُستانُک سٹیٹ چھُ ہِندُستان کِس ہِندوٗ سِولایزیشنَس اگینسٹ وار کران۔ کنٹینیوسلی وٲتۍ اَتھ یِم 63 ؤری جنگ چلان۔ چوٗنٛکہِ أسۍ چھِ اَمہِ انڈین ہِندوٗ سِولایزیشنُک حصہٕ، خاص حصہٕ اکھ، اَمہِ پِتُل حصہٕ اکھ۔ اس لیے پیوٚو گۄڈٕنیتھ اَسہِ دَب اَمیُک۔ اَسہِ چھُنہٕ چارَے یورٕ جنگ کرنَس۔ تُہۍ کٔرِو اندازٕ، یہِ 1947 پٮ۪ٹھٕ 1990س تام کوٚر سانہِ لیڈرشِپہِ، سٲنۍ انٹلیکچوئل کلاسن، کٲشِر بٹہٕ انٹلیکچوئل کلاسن، کٲشِر بٹہٕ پولیٹیکل کلاسن، یِمو کٔر حتیٰ الوسع کوٗشِش کہِ أسۍ کرو ایڈجسٹ، أسۍ کرو رِکنسایل، أسۍ کرو کوٗشِش اکھ لائحہ عمل تَمہِ قٕسمُک گوٚژھ کٔشیٖرِ منٛز گژھُن پٲدٕ، یَتھ منٛز أسۍ ہٮ۪کو روٗزِتھ اَتہِ۔ مگر 90س منٛز گوٚو یہِ ثٲبِت کہِ الٹیمیٹلی اوس سٹیٹ آف وار، یہِ سپُد نہٕ مُمکِنٕے۔ تُہۍ کٔرِو وارٕ، تُہۍ دِیِو پتھ کُن نظر، یہِ بہٕ وَنان چھُسو، تُہۍ وٕچھِو، یہِ چھا اَپُز کِنہٕ یہِ چھا پوٚز کِنہٕ چھُ غلط۔ 47 پٮ۪ٹھ برابر تَمہِ ساتہٕ کیٛاہ کوٚر لوک سبھایہِ، کوتاہ سپورٹ دیُت، یۄس پولیٹیکل موٗمٮ۪نٛٹ ییٚتہِ تَمہِ ساتہٕ ٲس، تَتھ کوتاہ سپورٹ۔ لوک سبھا گٔیے اَکہِ وقتہٕ مُدغم نیشنل کانفرنسس منٛز۔ مدِ نظر اوس کٲشرِس بٹس سوٗنٛچِو برونٛٹھ کنہِ کہِ ییٚتہِ گژھِ ماحول سیکولرائز، یُس ییٚتہِ یِمو چھُ یہِ کٲشرِس بٹہٕ سُنٛد subjection to the Muslim state کوٚر شروٗع، 370س تحت وغٲرٕ، یہِ گژھِ وارٕ وارٕ ختم۔ اکھ نتہٕ اکھ وقت واتہِ، ییٚتٮ۪تھ اَکہِ قٕسمُک ماحول بنہِ، یتھ منٛز زن یہِ کٲشُر بٹہٕ کمیونٹی ہیٚکہِ تتہِ زِندٕ روٗزِتھ۔ اگر نہٕ یہِ سٹیٹ آف وار آسہِ، اگر نہٕ یہِ سٹیٹ آف کنفلکٹ آسہِ، مُمکِن چھُ یہِ ما بنہِ ہے۔ مگر تۄہہِ چھو پانے وٕچھوٕ تۄہہِ کہِ یوٗت کٔرِتھ تہِ بٹن چھُنہٕ کُنہِ جایہِ۔ 63، 64، بلکہِ یوٚتام 1990س تام ٲسۍ ژور پانٛژھ ڈِکیڈز، اتھ منٛز چھُنہٕ بٹہٕ سٕنٛدِ طرفہٕ کُنہِ جایہِ کانٛہہ امہِ قٕسمٕچ، یہِ نہ کیٛاہ چھِ اتھ ونان، تتہِ موٗمٮ۪نٛٹ گٔمٕژ یا کٲم گٔمٕژ یتھ منٛز کنفلکٹ گژھِ تتہِ کِس ایسٹیبلشمنٹس سۭتۍ یا ہندوستان کِس ایسٹیبلشمنٹس سۭتۍ۔ کانٛہہ اکھ چھِ لوک سبھاے کمپلیٹ ریکنسلیشن روٗز نیشنل کانفرنسس سۭتۍ یا کانگریسس سۭتۍ۔ باقٕے یِم بٹہٕ آرگنایزیشنز آسہٕ، یُس بٹن ہُنٛد سورُے انٹلیکچوئل کلاس اوس، نیشنل کانفرنسس منٛز اوس ساروی کھۄتہٕ بوٚڑ حصہٕ تہٕ بوٚڑ افیکٹو حصہٕ۔ تتھ ٲسۍ ونان نیشنل کانفرنسُک لیفٹ فلینک۔ سُہ لیفٹ فلینک اوس بٹن۔ بٹن کٔر نہٕ کٕہٕنۍ کوٗشِش، یہِ نہ کانٛہہ وتھ ترٛٲو نہٕ ییٚتٮ۪تھ أمۍ یِمن سۭتۍ ریکنسلیشن کوٚر۔ تۄہہِ تٔرِو پانے فِکرِ، تُہۍ وٕچھِو پانے، دِیِو پتھ کُن پانے نظر۔ 1990س منٛز وٲتۍ تمہِ قٕسمٕکۍ حالات کہِ أسۍ ہیٚکۍ نہٕ تتہِ روٗزِتھ۔ اَسہِ ووٚن نہٕ کٲنٛسی، تُہۍ نیٖرِو، أسۍ درٛاے پانے۔ حالات، ییٚمیُک مطلب یہِ چھُ کہِ کنفلکٹ گوٚو 1947س منٛز یُس کنفلکٹ اوس، اتھ چلیو نہٕ سانہِ ریکنسلیشن بغٲر سُہ کِہیٖنۍ۔ اَسہِ کَرے سٮ۪ٹھاہ کوٗشِش کہِ وۄنۍ بدلہِ حالات، پتہٕ گژھن، سُہ گژھِ سیکولرائز کٔشیٖر، پتہٕ ہٮ۪کو أسۍ روٗزِتھ۔ 90س منٛز گوٚو یہِ ثٲبِت، نسا یہِ کتھ چھنہٕ پوٚز کینٛہہ، اتہِ چھِ کیٛاہ تام بیسک کنٹرڈکشن۔ بیسک کنٹرڈکشن ٲس یِہوٚے، بیسک کنٹرڈکشن ٲس جنگٕچ کنٹرڈکشن۔ یہِ جنگ چھُ بٹس لڑُن۔ وۄنۍ چھُ سوال اَتھ چیٖزن کہِ لۄکُٹ کمیونٹی چھِ، 4-5 لَچھ لوٗکھ، یِم کیٛاہ لڑن ہندوستان کِس سٹیٹس سۭتۍ؟ بہٕ وَنو اَکھ کَتھ کہِ ییٚتٮ۪تھ اَمہِ قٕسمٕکۍ حالات گٔمٕتۍ چھِ دُنیاہَس منٛز، تَتٮ۪تھ چھُ توٲریٖخن یہِ ہوومُت کہِ یُس قوم اوپریس گژھِ، یَتھ قومَس سۭتۍ اوپریشن گژھِ، یُس قوم پتہٕ اَتھ اوپریشنَس خلاف آواز تُلہِ، تَتھ قومَس وٕچھنہٕ چھُ آمُت یہِ، توٲریٖخ چھِ یہِ وَنان کہِ اَتھ قومَس چھَنہٕ ڈِفیٖٹ گٔمٕژ، اَتھ قومَس چھِ وِکٹری گٔمٕژ۔ جوٗز، یِم یِہوٗدۍ، یِم بِچٲرۍ گٔے کمپلیٖٹلی فرسٹ ورلڈ وار پٮ۪ٹھٕ سیکنڈ ورلڈ وارس تام یُس ٹایم اوس، تَتھ منٛز دوٚپ کینٛہہ، وۄنۍ مۄکلے یِم، یِم گٔے ختم، یِم ترٛٲیِو وۄنۍ، فارگیٹ اباوُٹ دٮ۪م، کٔرِو فرق۔ مگر تَمہِ پَتہٕ تہِ بخٕش نہٕ یِمَن، یہِ نہ کیٛاہ چھِ اَتھ وَنان، ییٚمہِ ساتہٕ یِم جرمن یا اِٹلی فاسِسٹ زدس منٛز آے۔ اچھا، اَمہِ پَتہٕ کیٛاہ گوٚو؟ آز چھِ جوٗز کران أکِس پولر سٹرکچرس، دُنیاہَس منٛز یُس پولر سٹرکچر اکھ چھُ، تَتھ چھِ جوٗز پتہٕ کَنۍ کنٹرول کران۔ یِم کِتھ کٔنۍ اُبرے؟ باقٕے تہِ، یہِ چھُ توٲریٖخس منٛز وٕچھنہٕ آمُت کہِ یَتھ کُنہِ قومس سۭتۍ آپریشن گٔے، تہٕ اگر تٔمۍ قومن اورٕ جواب دیُت، اورٕ ریزسٹ کوٚر، تٔمِس چھُ تَتھ ریزسٹنسس میلان سپورٹ۔ مہابھارتُک پانڈو فوج نیوٗ کرشن بھگوانُن، موٚنگ دُریودھنن، أمۍ نیوٗ سورُے فوج۔ سورُے ہندوستان اوس کورون سۭتۍ۔ ریلیٹیولی اگر کمپیئر کرو، ونان چھِ، وننہٕ موٗجوٗب چھُ کہِ 3:1 اوس ریشو آرمی ہُنٛد۔ ترٛےٚ حصہٕ ٲسۍ، کورون ہٕنٛز ٲس 3 ٹایمز سٹرانگر آرمی پانڈون ہٕنٛدِ کھۄتہٕ۔ تَمہِ پَتہٕ بیٚیہِ اوس نہٕ ہُمِس ٲسۍ اَتھٕ بنٛد، بھگوان کرشنَس ٲسِکھ اَتھٕ بنٛد کٔرمٕتۍ، سُہ ہیٚکہِ ہے نہٕ ہتھیارٕے تُلِتھ۔ تٔمۍ اوس پانَے یہِ نہ ترٛٲومٕژ، نہ سا بہٕ تُلہٕ نہٕ ہتھیار کِہیٖنۍ، بہٕ نہ سا کَرٕ نہٕ جنگ۔ مگر تَمہِ پَتہٕ تہِ گٔے یہِ نہ وِکٹری پانڈون ہٕنٛز۔ سیکنڈ ورلڈ وار چھُ اکھ بالکل، ییٚمہِ ساتہٕ اگر تُہۍ وٕچھِو، یہِ چھُ اکھ بالکل اکھ، یہِ نہ یہِ اکھ نقشہٕ اکھ۔ ڈنکرکس منٛز چھِ 6 لچھ برٹش ایکسپیڈیشنری فورس بنٛد۔ پٮ۪ٹھٕ چھُ نار یتھ مولٹن لاوا، یہِ لیکھن وٲلۍ چھِ لیکھان، پٮ۪ٹھٕ ہسا چھُ پورِنگ ڈاوُن مولٹن لاوا چھُ وسان پٮ۪ٹھٕ۔ یِم چھِ بِچٲرۍ أتی کۭتیٛاہ موٗدۍ، مگر اَمہِ وقتہٕ ووٚنُکھ چرچلس، دوٚپُس، "ہم، وۄنۍ کیٛاہ کرو أسۍ؟ نہ چھُ فوج ییٚتہِ، نہ چھُ کینٛہہ۔" یہِ چھُ، نہ، غلبہٕ اوس ہٹلر سُنٛد تیوٗت کہِ 6 گھنٹہٕ درٛاے فرانس۔ فرانس اوس تیوٗت بوٚڑ بارٕ طاقت یِوان یورپس منٛز ماننہٕ۔ Within 6 hours گوٚو فرانس سرنڈر۔ چرچلس دوٚپُکھ، چرچلن دیُت بیان پارلیمنٹس منٛز۔ مےٚ چھُنہٕ سُہ بیان وننُک ضروٗرت تۄہہِ کینٛہہ، مگر أمۍ ووٚن نکھ اکھ کتھ ؤنۍ أمۍ چرچلن۔ تَمہِ ساتہٕ گٔژھ سۄ بڑٕ انٹرسٹ، بڑٕ نا یہِ چھُ، دوٚپنکھ، أسۍ ہسا چھِ فایٹ کران اگینسٹ اپریشن۔ تُہۍ تھٲیِو سا یہِ اکھ مدِ نظر کہِ وِکٹری آسہِ سٲنی۔ اَمہِ پتہٕ کیٛاہ گوٚو 1.5 ؤرِیَس برٹنس، بہٕ ہٮ۪کو نہٕ تۄہہِ ؤنۍتھٕے۔ تَتہِ گوٚو تاراج کوٚرُکھ، مگر الٹیمیٹلی ییٚمہِ ساتہٕ 45 منٛز جنگ ختم گوٚو، برٹنٕے اوس وِکٹوریَس۔ ہندوستان کِس سٹیٹس اگر طاقت آسہِ ہے، تیٚلہِ آسہِ ہے تِمو أسۍ ختم کٔرمٕتۍ۔ تِمن چھُنہٕ طاقت۔ ہندوستان کِس سٹیٹس گژھِ تَمہِ ساتہٕ پانے ڈِفیٖٹ، یۄس وٕنکیٚنس تُہۍ وٕچھان چھِو کیٛاہ چھُ گژھان۔ بیسک کتھ چھِ کہِ کٲشرِس بٹس چھِ یہِ سٹرگل، یۄس یہِ ریزسٹنس چھِ پننہِ خٲطرٕ، یۄس أمۍ فٲصلہٕ کوٚرمُت چھُ دِنٕچ، تِمن سارنٕے طاقتن یِم کٔشیٖرِ منٛز، تۄہہِ چھو پالِٹِکسٕچ چھو تۄہہِ سٲرٕے خبر، مےٚ چھُنہٕ ضوٚرَتھ تَتھ منٛز اَژُنُک کینٛہہ۔ سافٹ بورڈر کیٛاہ چھُ منموہن سنگُن؟ بہٕ وَنو وۄنۍ تۄہہِ اَکھ، want to take more time، نہ، بہٕ وَنو اَکھ لۄکٕٹ چیٖز، اَکھ نا، اَکھ یۄس نہٕ تۄہہِ شاید پَتہ آسہِ۔ واجپایی جی یَن سوٗز پَنُن اَکھ ایلچی پٲکِستان۔ تٔمِس اوس ناو آر کے مِشرا۔ اَسہِ چھُ سَمکھیومُت سُہ، we met him۔ تہٕ دوٚپنَس، ہے، اَتہِ کر ژٕ کَتھا باتھا وٕچھ۔ گوٚو سُہ تہٕ تٔمۍ کٔر کَتھ باتھ تَتہِ، تٔمِس اوس اورٕ نایَک، تِہُنٛد اَکھ پرٛون فارن سیکرٹری۔ مۄخصر گوٚو، کوٚر یِمو فٲصلہٕ کَتھ باتھ کَران، دوٚپنَس، ہے، أمۍ ووٚننَس أمۍ نایکَن، دوٚپ، کَرو نا اَکھ کٲم، تیٚلہِ کَرو اَتھ، یہِ نا یُس یہِ وٕنکیٚنَس سیٖز فایر لاین چھِ، یہِ کَرو ری آرگنایز، اَتھ کَرو پوٗرٕ ڈِوایڈ۔ تیٚلہِ کَرو چِناب، رِور چِناب روزِ ڈِوِجنٕچ وَتھ۔ اندازٕ لگٲیِو تُہۍ، آر کے مِشرا چھُ أمِس یورٕ وَنان، مےٚ چھُنہٕ نقشے جے اینڈ کے یُک خبر۔ مےٚ چھَنہٕ پَتہٕے یہِ رِور چِناب کَپٲرۍ چھُ وَسان۔ کٔرِو تُہۍ انداز۔ اَمہِ پَتہٕ یہِ چھِ اَکھ کَتھ۔ دوٚیمہِ طرفہٕ وٕچھِو وۄنۍ کیٛاہ چھُ، اورٕ چھُ یِوان prime minister of India, doctor Manmohan Singh. سردار جی چھُ، بھگوان تھٲوِنَس آے۔ یہِ نہ کیٛاہ چھِ اَتھ وَنان، یہِ آو اورٕ۔ سڈنلی چھُ یہِ دِلہِ منٛز وَنان، دَپان چھُ، ہسا سوال چھُ اَکھ چیٖز، أسۍ ما ہٮ۪کو پَنٕنۍ نیبرز بدلٲوِتھ؟ امپلیکیشن کیٛاہ چھُ؟ ییٚمہِ ساتہٕ تٔمۍ ووٚن، "We can't change our neighbours", implication کیٛاہ چھُ؟ That we change ourselves۔ دوٚپُن، ہسا أسۍ کَرو پَنُن پان چینج، أسۍ ہسا مانو پورس بارڈر تہِ مانو، أسۍ ژھٕنو سیٖز فایر لاینٕے ختم کٔرِتھ، اَتہِ کَرو یِتھ کٔنۍ، ہُہ، پَتہٕ کَرو یِتھ کٔنۍ، پَتہٕ دِمو، انڈایریکٹلی چھُ یِمن یہِ وَنان، دَپان چھِ أسۍ تھاوو انڈین ٹیریٹری پٮ۪ٹھ تھاوو جے اینڈ کے سٹیٹ، مگر گورنمنٹ تھاوو پاکستانٕچ۔ اچھا، پَتہٕ اگر اَتھ، یہِ چھُ اورٕ، یِم چھِ اوفینسِو چھُ اورٕ، یہِ نا ملٹی پرانگڈ اوفینسِو۔ یِم اَتہِ یُس یہِ انڈین سٹیٹ چھُ اوفینسِو کٔرِتھ کٔشیٖرِ، جموں اینڈ کشمیر، یہِ چھُ ملٹی پرانگڈ۔ اَتھ چھِ ریزسٹنس کَرٕنۍ۔ اَتھ دٔپِو تُہۍ، اَتھ ما سمجھاونہٕ سۭتۍ تُہۍ گٔژھِو دِلہِ، تَتہِ ؤنِو تِمن، تَتہِ سمجھٲوِو، پَتہٕ ؤنِو تِمن، پَتہٕ کٔرِو ہِندُستان کٮ۪ن ایوانن، یِم تَتہِ چھِ، یِم لیجسلیٹِو سٹرکچرز چھِ، باڈیز چھِ، یا تَتیُک پُلٹِکل کلاس چھُ اِنڈیہُک، یا تَتیُک اِنٹلیکچُوَل کلاس چھُ، تِم سمجھٲوِو، دٔپِو، ہے یار، یِتھ کٔنۍ ہا چھُ، ہُتھ کٔنۍ ہا چھُ، ہُتھ کٔنۍ ہا چھُ۔ یہِ چلہِ نہٕ کِہیٖنۍ۔ اَتھ گٔے پٔتِم 63 ؤری گٔے کٲشرِس بَٹَس یِہوٚے یوتَن ایکسپیرمنٹ کران، یہِ گوٚو نہٕ سکسیسفُلٕے۔ آز چھُ سچویشن چھِ یہِ کہِ أسۍ چھِ ییٚتہِ یَتھ جیٚمہِ کِس یَتھ منٛز 22مِس ؤرِیَس منٛز ژاے أسۍ وۄنۍ ایگزایلَس۔ نہ چھِ پوٗچھِ تہٕ نہ چھِ تاچھِ، سچویشن بدلہِ نہٕ کینٛہہ۔ سچویشن، بیسک سوال چھُ اَکھ چیٖز کہِ یہِ جنگ چھُ لڑُن۔ مےٚ چھِ اَکٲے کَتھ وَنٕنۍ۔ اکھ کتھ گٔے کہِ یہِ جنگ چھُ لڑُن۔ وۄنۍ ؤنِو تُہۍ دوٚیِم کہِ یِہوٚے یۄس دوٚیِم کتھ چھِ اِمپاٹنٹ۔